بسم اللہ الرحمن الرحیم۔ آز چھِ 5 اگست۔ سٲنۍ سکوٗل چھِ UPS مُقام۔ کلاس 7تھ، سبجیکٹ چھُ سوشل ساینس۔ آز چھِ اَسہِ ٹاپک، یہِ چھُ page number 9، Equality in Indian Democracy۔ سٲنۍ بُک چھِ Social Science, Social and Political Life، یُس کِتاب چھِ اَسہِ سیکنڈ، أتھی منٛز چھِ یہِ پیج نمبر 9۔ یہِ چھِ اَمہِ کِتابہِ ہُنٛد دوٚیِم چیپٹر، أتھۍ منٛز چھِ یہِ سب ٹاپک اکھ۔ تُہۍ کھوٗلۍتو پنٕنۍ کِتاب سٲری، پیج نمبر 9س پٮ۪ٹھ گٔژھۍتو تُہۍ۔ ایٖکویلٹی چھِ أسۍ سٲری زانان، برابری ہر کُنہِ معاملس منٛز، چاہے اَسہِ قانوٗن آسہِ، مذہب آسہِ، کلر آسہِ، رنٛگ آسہِ، یہِ تہِ آسہِ تہِ آسہِ، ایٖکویلٹی چھِ سارنٕے ہٕنٛدِ خٲطرٕ آسان۔ یُس تہِ کُنہِ مُلکُک شہری آسہِ، تَس چھِ یِم تمام حق آسان، چاہے ووٹ ترٛاونُک حق آسہِ، عبادت کرنُک حق آسہِ، سفر کرنُک حق آسہِ، روزنُک حق آسہِ، وننُک حق آسہِ، أتھی چھِ وَنان أسۍ ایٖکویلٹی۔ یُس سون مُلک چھُ ہِندُستان، یَتھ منٛز چھِ ڈیموکریسی۔ ڈیموکریسی چھِ تٔتھی وَنان، ییٚتہِ کٮ۪ن لوٗکَن یِم تمام حقوٗق آسَن، تِم ہٮ۪کَن کھُلہٕ آزٲدی سان پٔکِتھ، ؤتھِتھ، سفر کٔرِتھ، کھٮ۪تھ چٮ۪تھ، پَلو لٲگِتھ، پَنٕنۍ کَتھ برٛونٛہہ کُن واتنٲیِتھ، چاہے شکایت آسہِ، سُہ کَتھ برٛونٛہہ، پَنٕنۍ مذہبی عبادات کٔرِتھ، بغٲر کُنہِ ڈر خوف، تِمن پٮ۪ٹھ آسہِ نہٕ کانٛہہ ظُلم جبر کِہیٖنۍ۔ یی چھِ اَتھ کِتابہِ منٛز لیکھِتھ، اَتھ چیپٹرس منٛز یِمے کَتھٕ چھِ اَتہِ تہِ لیکھِتھ۔ کِتابہِ کُن تہِ تھاوو أسۍ نظر، کیٛاہ چھُ کِتابہِ منٛز لیوٗکھمُت تہِ پَرو أسۍ۔ The Indian Constitution recognizes every person as equal. Hindustan کِس قانوٗنَس منٛز، ہِندُستان کِس آیٖنَس منٛز چھِ أسۍ سٲری ہِہی۔ ہِندُستانَس منٛز چھِ أسۍ وٕچھان، ییٚتہِ چھِ مُختٔلِف مذہبَن ہٕنٛدۍ لوٗکھ بَسان۔ سِکھ چھِ، عیٖسٲے چھِ، بودھ چھِ، ہیٚنٛدۍ چھِ، مُسلمان چھِ، مِرزٲے چھِ، قادیانی احمدی چھِ۔ تہٕ ہِندُستانُک یُس آیٖن چھُ، اَتھ نزدیٖک چھِ سٲری لوٗکھ تھاوان برابر حق۔ This means that every individual in the country, including male and female, چاہے زٔنۍ چھِ یا مرد چھِ، male and female persons from all castes, religions, tribes, educational and economic backgrounds are recognized as equal، چاہے اَن پَڑھ چھِ یا پٔرۍوُن چھِ، شہری چھِ یا دیہٲتی چھِ، یِمن چھِ تمامن پَنُن پَنُن حق برابر۔ This is not to say that inequality ceases to exist. It doesn't. But at least in democratic India, the principles of the equality of all persons is recognized. While earlier no law existed to protect people from discrimination. دَپان پَتھ کُن ییٚلہِ أسۍ گژھو، ییٚلہِ سون ہِندُستان آزاد گژھنَے تہِ اوس، 1947 پَتھ، واریاہ لوٗکھ ٲسۍ تِم، یِمن بِچارٮ۪ن یہِ حق اوس نہٕ کِہیٖنۍ، تِمن پٮ۪ٹھ تِم ٲسۍ غُلام یِوان بَناونہٕ۔ تہٕ غُلٲمی ہٕنٛز زِندگی چھِ آسان موت۔ تہٕ یہِ اوس پٔتمِس دورَس منٛز۔ اینڈ اِل ٹریٖٹمنٹ، یعنی تِمن ٲس نہٕ اَصٕل نظر تہِ کانٛہہ کران کینٛہہ۔ Now there are several that work to see that people are treated with dignity and as equal. لیکن آز یُس وٕنکیٚنَس مُلکَن وارٕ وارٕ ترقی کٔر آزٲدی پتہٕ، وٕنکیٚنَس چھِ لوٗکَن عزت، احترام، قانوٗن دِوان، آیٖن دِوان، خاص کر ہِندُستانَس منٛز۔ This recognition of equality includes some of the following provisions in the Constitution. کینٛہہ تِم پرنسپل چھِ یَتھ کِتابہِ منٛز لیکھِتھ، یِمن نزدیٖک أسۍ سٲری ایٖکوَل چھِ۔ First, that every person is equal before the law. قانوٗنَس نزدیٖک چھِ أسۍ سٲری ہِہی۔ یعنی قانوٗنَس منٛز اگر کانٛہہ جُرُم کَرِ، تَس چھِ تیُتھُے سزا۔ تَتہِ چھِنہٕ یہِ یِوان وٕچھنہٕ کینٛہہ، یہِ چھا سفید کِنہٕ کرٛہُن، یہِ چھا مُسلمان کِنہٕ ہیوٚنٛد، یہِ چھا غریٖب کِنہٕ أمیٖر، یہِ چھا پڑھا لکھا کِنہٕ اَن پڑھ، یہِ چھا زٔنۍ کِنہٕ موٚہنیوٗ، بلکہِ أسۍ چھِ تَتھ نزدیٖک، قانوٗنَس نزدیٖک سٲری ہی۔ What this means is that every person from the president of the country to کنتا، دَپان چاہے سُہ ہِندُستانُک صدر ٲسۍتَن، چاہے سُہ کنتا ٲسۍتَن۔ کنتا سٕنٛز سٹوری چھِ یَتھ کِتابہِ منٛز لیکھِتھ، تَوَے چھِ أمۍ یہِ ناو اَتھ دیُتمُت۔ اے ڈیموکریٹک ورکر، سُہ ٲسۍتَن لۄکُٹ اَکھ مٔزوٗر تہِ، has to obey the same laws۔ یہِ چھُ گۄڈٕنیُک کہِ قانوٗنَس نزدیٖک چھِ أسۍ سٲری ہی۔ بیٚیہِ پَزِ اَسہِ سارنٕے لۄکٹہِ پٮ۪ٹھ صدرَس تام قانوٗنَس اوبے تہِ کَرُن۔ سیکنڈ، دوٚیِم کیٛاہ چھِ؟ No person can be discriminated against on the basis of their religion, race, caste, place of birth, or whether they are female or male۔ تہٕ کانٛہہ تہِ اِنسان سُہ، چاہے سُہ مذہبُک کُنیُک تہِ ٲسۍتَن، کُنہِ رنٛگُک ٲسۍتَن، کُنہِ جایہِ ہُنٛد ٲسۍتَن، چاہے کِتھ پٲٹھۍ آسہِ تَس سٕنٛز بٔرٕتھ گٔمٕژ، فیمیل یا میل ٲسۍتَن، تہٕ تَس ہٮ۪کو نہٕ أسۍ ہرگِز تہِ اَمٮ۪ن چیٖزَن ہٕنٛدِس وجہَس پٮ۪ٹھ کانٛہہ بے عزتی کٔرِتھ۔ Third, every person has access to all public places, including playgrounds, hotels, shops, and markets. All persons can use publicly available wells, roads, and bathing ghats. تہٕ سارنٕے لوٗکَن گژھن آسٕنۍ سڑکہٕ، آب، بجلی وغیرہ یِم تہِ چیٖز چھِ، تِم تہِ گژھن اَمہِ بغٲر کُنہِ مذہب، رنٛگ، نسلہٕ آسٕنۍ۔ Fourth, untouchability has been abolished۔ یَتھ أسۍ وَنان چھِ سُہ چھوٗت چھاتھ بٮ۪مٲرۍ۔ ہے، یَتَتھ بیٚہمہٕ بہٕ تہٕ اَتَتھ بِہزِ نہٕ ژٕ، یَتھ سیٖٹہِ پٮ۪ٹھ بیٚہہ ہُہ، اَتھ گژھِ نہٕ یہِ بِہُن، یِتھ پٲٹھۍ افریقہ کٮ۪ن مُلکَن منٛز اوس آسان۔ برونٛہہ اگر کانٛہہ بلیک کھسہِ ہے، تَتھ ٲسۍ نہٕ سیٖٹہِ پٮ۪ٹھ دِوان بیٚہنہٕ، نہ ٲسِس گاڑِ منٛزٕے گۄڈٕ دِوان کھسنہٕ۔ تَتہِ اوس آسان صرف تِمَن وایٹ پیٖپلَن حق، سفیدَن حق۔ تہٕ یہِ تہِ گژھِ نہٕ سٲنِس مُلکَس منٛز روزُن کینٛہہ۔ تہٕ بیٚیہِ تہِ چھِ یَتھ منٛز واریاہ کینٛہہ أمۍ لیوٗکھمُت برونٛہہ کُن۔ سون مُلک چھُ اکھ ڈیموکریٹ مُلک۔ تہٕ باقٕے یہِ کینٛژھا آسہِ، تہِ وٕچھو أسۍ پَتہٕ بیٚکہِ ساتہٕ۔